كيم سان صاحبو پنن تعریف شنو بوزن شنو کو ذات کا دمن ہتا دشواری روت انسان کی حاصل ہوئی یم سن باز وقت اس کڑی گسن کا کر تو ہن تعریف تہ نوٹ کی سچویشن باز وقت اس گسن مال چھو نتی تھی انسان گسن ایمز لو کن تعریف کرے کی مگر کون ساتھ نہ باز وقت اس سچویشن گسن مثال اور پد وین ایم تو ہن تعریف پیغمبر صلی اللہ علیہ وسلم دعا جو کیا تم ساتھ پڑھن اللهم لا تؤاخذني بما يقولون ربا یہ نظم رٹک تھا پیٹ یہ بچار گا نہ چھے دبنا تا جی پیغمبر کریم صلی اللہ علیہ وسلم جی آنا ملک الموت علیہ السلام سو یہ آو تو یہ جو لکو پانے یہ فیبریکیٹ ہے یہ جو ٹھا سو آو مطلب شاکر جو تو صدرہ دربار پڑے واپس منچو کیا گز پیغمبر صلی اللہ علیہ وسلم وانیت کوئیٹ ملک الموت علیہ السلام لوکو چھ ٹار برو پتہ آئے پیغمبر صلی اللہ علیہ وسلم باقی انبیاء علیہ السلام کی تمن چھ ملک الموت اجازت یا مطلب اتسمح لی ان اقبض روحک مبارک تو چھ اجازت دیور کر تو ہم روح مبارک قبل چھ پیغمبر کریم علیہ الصلوۃ والسلام یا پیغمبر کرام کس منگنی اجازت انبیاء کرام چھ ملک الموت منگنی اجازت لوکو پر روٹار پتہ سکو یہ واپس یہ منسوخ تو دراؤ واپس آؤ بیس مطلب شکل اندر تو پوچھے شکل اندر تو چھو بوزمت یور تو گو بی منچو پانچ دہین پھیر کر یہ لوکو ٹار بنا تھا امہ پتہ ان بیل تھو گریس پہ نخس پہ تمہ پتہ تھو ٹوب اکی مین تمہیں باسا نہیں سب کاشر انسان آئے کہ بہ کر امس نام تو دبن ہے ون چھ بنو گریس شکل مجھے ون چھ میں لہذا پیازا کہین تو پتہ پیغمبر صوب علیہ السلام وسلم یہ تو دبن السلام علیکم یا رسول اللہ صلی اللہ علیہ وسلم بہت چھوز ملک الموت والحس اعوذ باللہ ایچو ٹر یہ واقع چھو شیطانیت اس میں موت اگر وہ تروش مزاجیت اسوز ام برو تتاون پک چھوز درس پڑی شیریت آس گئی شیریت اس کتاب پڑھن کتاب پڑھن کتاب چھوز بیتی تتی فائدی کیا فائدی ماں کی اگر میں اندر کبرس اندر برابر چھتی انداز ندامت تواضع چھن ایس اندر آمد غریب سے محبت کرو یہ چھ پود گمت کہین عزت و وقار اخی کس دن چاہے غریب اسن امیر اسن لکٹ اسن بوڑ اسن یوتھ تین اسن امیک معامل اختیار کرو یعنی یوتھ تین تبدیلی اکس طالب علم سن سرج طلاب العلم کہ علم مرادی چھو زانکاری اور زانکاری کمی کے نظام حاصل کہ اس انسان اس پر وجود چھو اس چھ انسان یہ میں انسانیت حقوق چھ اللہ سبحانہ و تعالی میں پڑھ عید کر اگر بو کرے نہ دل چھ یہ اولائک کل انعام بل هو اضل دل چھ انسان شکل اندر چار پاس سنت خصلت تھا ون ول یہ انسان وں اگر میں ایٹیٹیوڈ اس اندر ایجوکیشن اس میں تربیت میں اندر کی نس تبدیلی کی ہے تو چھ باسن دل چھ پڑھنے سے فائدہ کی تو دو ویسی سے قواعد چھ پڑھن اصول چھ پڑھن تم پڑھنے برو وچو کہ اس مز کم چیز گسن تبدیل یم ہم پڑھن بعد ان الحمد لله نحمده ونستعينه ونستغفر ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد فان خير الحديث كتاب الله وخير الهدي
هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. الحمد لله چونکہ سب کے درس اندر یہ اندر خطبۃ الحاجہ چھو یہ اندر تری آیت کریمہ مشہور و معروف پیغمبر کریم صلی اللہ علیہ وسلم خطبۃ الجمعہ خطبۃ العیدین استسقاء وغیرہ وغیرہ ایمن اندر ابتداء مزید پڑھن امچ اہمیت اس پتمس جمعہ یا پتمس درسس مز بیان کرنا اور پڑھانا گئے تک اندر آیتن اسے تکمیل اور بزتی اصلی ثور آیت کریمہ ترین اندر چھ مطالب ترین اندر چھ مطالب اور ثورم چھ پتہ کانسیکوینس رزلٹ نتیج اور پتمس جمعہ اندر یا پتمس درس اندر بوز اسی اس اللہ سبحانہ و تعالی ابتداء من يجلس من يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون أمي جيت ورا بياني أرتم بدك جيت ورا سو أقرد ياد أسي يس تقوى شو يسبيون هاون قتمزن عقائد أندر دين عبادات أندر معاملات أندر أور أخلاقيات أندر طيب تم بديس أسي دين آية كريمة أوس غالباً خبر تمہیں گیا قدر بیان بیٚیہِ تھاوو زیرس منٛز تھوڑا یاد کیازِ یہِ پوٚر اَسہِ اَمہِ موٗجوٗب بیان کہِ ییٚلہِ أسۍ طلاب العلم پانہٕ ؤنۍ جمع چھِ گژھان واللہ العظیم اگرے درس پرنہٕ پتہٕ سبق پرنہٕ پتہٕ ؤری ڈۄڈ ؤری شےٚ رٮ۪تھ درس و تدریٖسس سۭتۍ جُڑنہٕ پتہٕ اِنسانس اندر أمۍ سٕنٛدِس بِہیورس اندر ایٹِچوٗڈس اندر أمۍ سٕنٛدِس کلام کِس طٔریٖقس اندر اصلاح گژھِ نہٕ کِہیٖنۍ یہِ چھُ باسان اکھ مطلب پنُن وقت واللہ عالم مطلب استفادٕ چھُنہٕ گژھان درسس اندر تیٚلہِ کِہیٖنۍ حظ اگر بہٕ ترٛوش مِزٲجیت اوسُس امہِ برونٛہہ تہِ تھاوان پتہٕ چھُس درس پٔرِتھ شےٚ رٮ۪تھ آز گٔے شےٚ رٮ۪تھ أسۍ کِتاب پران کیٛاہ تھام بہٕ چھُس بیٚیہِ تہِ تیُتھ فٲیدٕ کیاہ فٲیدٕ ما او کِہیٖنۍ اگرے مےٚ اندر کِبرس اندر برابر چھُ تی انداز ندامت تہٕ تواضع چھُنہٕ اسہِ اندر آمُت کِہیٖنۍ غریٖبن سۭتۍ محبت کرُن یہِ چھُنہٕ پٲدٕ گوٚمُت کِہیٖنۍ عزت و وقار اکھ أکِس دیُن چاہے غریٖب ٲسِنۍ امیٖر ٲسِنۍ لۄکُٹ ٲسِنۍ بوٚڑ ٲسِنۍ یوٚتَتھ تانۍ ٲسِنۍ اَمیُک معاملہٕ اِختیار کَرو یعنی یوٚتَتھ تانۍ یہِ تبدیٖلی أکِس طالبہِ علمَس اندر أسۍ سٲری چھِ طلاب العلم کیٛازِ علمُک مُرادٕے چھُ زانکٲری اور زانکٲری کَمِچ کٔرِو زَن حٲصِل کہِ یُس اِنسانَس پَنُن وجوٗد چھُ أسۍ چھِ اِنسان یِمے اِنسٲنیتٕکۍ حقوٗق چھِ اللہ سبحانہ تعالیٰ مےٚ پٮ۪ٹھ عٲیِد کٔرِتھ اگر بہٕ کَرٕے نہٕ تیٚلہِ چھُنہ یہِ اولائک کالانعام بل هم اضل تیٚلہِ چھُ اِنسان شکلہِ اندر چارپا سٕنٛدۍ خصلت تھاوَن وول یہِ اِنسان وۄنۍ اگرے مےٚ ایٹِچوٗڈَس اندر یَتھ ایجوکیشَن أسۍ وَنان چھِ تربیت مےٚ اندر گٔے نہٕ سۄ تبدیٖلی کِہیٖنۍ تۄہہِ چھُ باسان تیٚلہِ چھُ پَرنَس منٛز فٲیدٕ کینٛہہ تَوَے دوٚپ اَسہِ یُس أسۍ قواعد چھِ پَرٕنۍ اصوٗل چھِ پَرٕنۍ تِم پَرنہٕ برونٛہہ وٕچھو کہِ اَسہِ منٛز کٕم چیٖز گژھن تبدیٖلی یِنۍ ہُم پَرنہٕ پَتہٕ اور نبی کریٖم صلی اللہ علیہ وسلم ٲسۍ دوٚیِم آیتہِ کریٖمہ خُطبَس اندر پَران یا یوٗہَن نا سُتقوٗ رۄبَکُم شاید آیہِ پٔتمہِ لَٹہِ تہِ یہِ آیتہِ بیان کَرنہٕ اے ایمان اَنن والیو تقوا کٔرِو اِختیار نہ ایمان اَنن والیو نہٕ کینٛہہ اِن جَنرَل یا یوٗہَن ناس اَتھ منٛز کٕم چھِ اَتھ منٛز چھِ ایمان وٲلۍ تہِ غیر ایمان وٲلۍ تہِ اور أسۍ کَرو وۄنۍ یہِ تصوُر کہِ أسۍ تہِ چھِ أتھۍ منٛز کیٛازِ ایمان وٲلۍ چھِ أسۍ الحمدُاللہ أسۍ تہِ چھِنہ ناسَن اندر جَنرَل پیٖپٕلَن اندر اَسہِ چھُ بیٚیہِ وَنان رۄب اِتقوٗ رۄبَکُم پنٛنِس رۄبَس سُنٛد تقوا کٔرِو اِختیار یعنی مُتقی بٔنِو پنٛنِس رۄبَس برونٛٹھ کَنۍ پٔتمہِ ڈا بیان کَرنہٕ اگر تہِ یاد آسہِ رۄب ییٚتٮ۪ن ییٚتٮ۪ن تہِ رۄب چھُنہٕ استعمال گژھان رۄب چھِ کَمبِنیشَن آف تھری صِفاتَس کیٛاہ کیٛاہ الخالق المالک نعم المدبر الخالق الذي خلق الكون كله
یہ سوری کون کائنات کر پوید وما فیہا بیہی تکمز چھو اور المالک هو الذي یملک الکون کلا سو یہ ملکیت کے مجھتا ہوا یہ کیسا کائنات اس میں چھو تمہیں مالک کس چھو بادشاہ کس چھو اللہ جل وعلا والمدبر الذي يدبر الامور كلها يسرني امورات نس تدبير چھو پلاننگ چھو کرتا اللہ جل وعلا اور یہ مساعد ہم ترنوشن الخالق المالک المدبر یہ چھو بنن کیا الرب پھر مرتے آیا بہن کرنا اوہ یہ چھو اکثر چھو تے انبیاء علیہ السلام یہ لیتیم رب اس برکے چھنا کیا کرنا عطف حلاوان اس یا دعا اس کرنا تم کیا اس پر ربنا ربنا اتم دوستان سود یا خالقی ویا مالکی ویا مدبری اے میں نے تدبیر کرنے والے میں نے مالک میں نے خالق پد کرنے والے یعنی شتر میں یا رب ربنا تقبل منا انك انت السميع العليم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا إننا سمعنا مناديا ينادي للإيمان أن آمنوا بربكم فآمنا ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار يعني ربنا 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 سبحان الله يمود أنبياء كرام ربي لا تضرني فردا وأنت خير وارثين سبحان الله يعني يمكن بيجبرش أكثر شيء القرآن زمان يمكن دعاش أمين سيدك أنبياء البيان كرن كمو يعني على لسان فلا النبي على لسان فلا النبي فلا يعني النبي سيد زي بركيا دعاء أكثر شيء كم زي سكوت كم لفظ سكوت استعمال ربنا أو يتنونك يا أيها الناس اتقوا ربكم تلسط أي لوكو إلي ربكم شريف الفن أيتم جي حس من دينه أي لوكو تلسط خوجو پنس خالقس پنس مالكس پنس مدبرس إنسان تبني كت پوٹ يكتب بكي عايز كواس رتن يس مين پلانين شكرن مكو تجيب اس خوص سيك نا پلانين خبر كي دي كريت يعني يوز بطل نافرماني كري سوت كيا كرسو ميرت سوت کرسی انسان تباہ تو برباد کرس نا کہ جی سوچ میں اور مالک اور مالک اسوس برو کر دینی کر سوچ میں اور خالق یہ میں پود کرو تم سے چوز بہت پھرت گمت اور سبحان اللہ رب کرن ای بیان کی اتقو ربکم یہ رب چنو نے اتقو ربکم پنیس رب سن تقاقر اختیار مانا گو پنیس بناوان ویل سن پنیس مالک سن تو پنیس اس تون پلاننگ چو کرن تم اس کرن سن تقاقر اختیار یہ جد چتاوں کی خطر الذي خلقكم من نفس واحده يبدا سري كده كم شيء بقول لك اكسي نفس اسمش كبر كده جو دور اس اونچ نیچ کے جو دور دے بس یہ بڑا اکثر بڑا ناز بڑا صبر ہو ایش ایس تی بوزو مجھے سمجھ نہیں بس یہ کوئی مگر نشی میں نے ون سے یا میں پانس دماغ دے دل مزی قبیح چیز نہ بنر اور نشی شاید تو دل مزی انسان دے ناز چھو تو مگر اصلیت ہاچے پنجی جائے برقرار ہے کیا مطلب الَّذِي خَلَقَكُم مِن نَفْسِ وَاحِدَ یہ مطلب ایک سی نفس اس لیش کے روپ پر سب کچھ اس نفس آدم علیہ السلام وَخَلَقَ مِنْهَا زَوْجَهَا پت کرن پود تنسی نیش تنسی خانداری اگر چھ سبحان اللہ دنیا کو چور سیمپل لبنی کس سیمپل چور اگر آدم نشتی بس مول نشتی بس مول یہ اخت نمون اللہ تعالیٰ تعالیٰ نشینی بلوی تعالیٰ دویم چو حوا علیہ السلام تمیس چو مول کس آدم علیہ السلام موج کس چیز موج ما چیتا اس کے طیب حضرت عیسی بن مریم علیہ السلام تمیس چو مول کیین مگر موج چیز یہ تریم سے علیہ سوریم سیمپل چھو تویب یتندر سون سردار نبی محترم صلی اللہ علیہ وسلم سون عزت و انداز و وقار چھو تیمن تیشو اشتی چھو تیت سیمپل اسی دیتنس تیم جینی من مول تیشو موش تیشو امی چور ورائی چھاوی نو کا پاسیبیلٹی ہے ونجا چھا پاسیبیلٹی ہے کان دے پتا زیمشن مول کی مگر نزاو
بدكري شنز جو الذي خلقكم من نفس واحدة وخلق منها زوجها أن بتو وبث منهما رجالا كثيرا ونساء رد بن أن بتو فلاي الله تعالى يمن دون هذه الزري آدم صبنت حواء صبنت زري كيا رجالا كثيرا بريت ونساء بريت مسلم يس اس بين جس بينج بوبليشن ورلد ريچ يم اي مود يم جس موجود چ روا دوا يم سان مرن پتی پتی نئی فیوچرس مزین یکم کانسیکوئنس چ ریزلٹ چ ادم تہ حوا علیہ الصلوۃ والسلام یس اللہ تعالی یم نی دون جوڑ نش یت ذریات اس بنیاد تر مختلف معانی چ اتندر اسنا یا مختلف مسائل چ اتن اسنی معنی نہیں کہ مسائل یعنی ادھر سے چنج اخ سو مزید تو لیا اونچ نیچ کے اگر اللہ تعالی تھی خط بیش تو نہیں اچ بوزنی بچ بوزن مولوی سو تھے تو علماء حضرات شو بوزن کیا دبنا تھا انز گرام گرام چن کی تو میں تھا جی پانی جائے تو مگر تیل دی مانی بھی کی اگر ایمیشن دبنا جس من کے نقص چھا کا عذر معقول چھا ٹھیک چھ نہ کہین چھ سوری چھ ٹھیک مگر یہ چھ کرانی ہن تھوڑا بہت ذاتی ہن گسن تھوڑا بہت پریشانی پاو امی زبنی یار سنگ تن دنیا کا تھی انسان مسلمان ہو استن یاسو غیر مسلمان ہے رشتہ کی لحاظ سے چھو نا اچھ سری مول ایکسی مول سی ایکسی ماجی چنس اس میں جو کہین کرام وسط کہین کرام کس مجھے سبھی کتھا کہ جب وہ پام دن بھلے نہیں کرائے میں پھستے نہیں کرائے میں نہ گئی وسط ذات ہی گئی خسط ذات یہ وہ پانوں وچ مینز مول سینز مول سینز مول سینز مول سینز مول سینز مول اینس کم جی شروع یہ لیے میں سوئی نہیں چچے وسط کرام تے میں سوچو مول سینز مول سینز اینس کم جی کر بتا انس مطلب یہ میون تے وجود ایکسینیشن ہم سن دیتے ہیں جی یہ مشبد وقتی طور کے یا چھ کوئی علاقہ مجھ بشو مت تم ناو گو ہیوی یا چھ بچار پنی رپی دز جن خطر پن ان سور رزق جن خطر کاسا طریق اختیار کرم سے کار کو جن کی وجہ ان کار سی دا یہ منسوب کر کار سٹن کرن یہ بنی ان سے پہچان تا ان بدا یہ ایت ناو اس کو منسوب کرن یہ مچ کر حقیقت میں تبو جا اسی یا یوم الناس ان خلقناکم من ذکر و انثى سورۃ الحجرات اے لوکو اس بنو تے ایک سی مرد مذکر سے ایک سی مؤنث وجعلناکم شعوبا ام بت کیا بولے تھے اس مختلف شعب شاید بت مرتی ون شعب اس عربی اس اندر عرب چھ ون شعب ہس چھ اسن اس نان عرب اس نہ عجم اس چھ قبیل چھ اس پنی کرام ملک دار وانی شاہ گنے کتھان وغیرہ وغیرہ مطلب ہس بس ساس بس زز چھ مشن یہ شو اچھو نن شعب ہے یہ مسجد مختلف شعبن اندر آئے میتیم عجم باٹ رہا ہوں کرامی ہی لحاظ اور وقبائل بے عوض مختلف قبیل اندر باٹ رہا ہوں اور مفسر جی لیکن یہ قبیل اس کے من اصل عرب ہے وہ قبیل ماشاءاللہ جوہنی وہ قبیل ماشاءاللہ بنو حاشم وہ قبیل بنو نجار قبیل الى اخره يمكن موجب شيء ان بتكون ربان لي تعارف تاكي تو ايدنتيفيكيشن تو كسو لوكيت تا كسو جان كري جلدي ان اكرمكم عند الله اتقاكم طيب مدو ذا استيمر وان شو نوت ذا ريسبكتد عزت وول با وقار با مقام سوش مطلب دیکھ جلدی تی چھ اللہ تعالی سوش کاندے بتا اچتے ڈگ جل چھو نہ کہو ڈگ جل چھو مگر سوچن کرامی سی سوچن زرز بطرہ سی سوچن پرم تو کرون آسا سیدن موٹ تو نیوک آسا سیدن ریسلر ٹائپ کو تو نحیب زاویل انسان آسا سوچن اللہ تعالیٰ دربار میں تقوی گزاری تو یسی عزت و وقار تبزید ملن ان اکرمکم تو ایمان چھ اکرام ویلی یعنی با عزت لو عند اللہ ان اکرمکم عند اللہ اتقاکم یہ متقیش اللہ تعالیٰ سے دربار اس میں اور تقوبو سے عقیدہ سے اندر صدار چکرن اعمال اندر اخلاق اندر علم اخلاق ہے یہ کہ تقوی اختیار کریں
اور عبادت گوون مراد چھو یل تو اندر ہی نہ تقوا تقوا ظاہری تقوا دی بہت نہیں تقوا تھی اللہ تعالی تھی تو اللہ تعالی تھی زبردست تو تو مس کا غریب چھا تو مس کا امیر چھا تو مس کا سوسائٹی اندر پیغمبر صلی اللہ علیہ وسلم بھی صحابی اگ گزرا مدینہ سے صحابی جے دین نبی پاک صلی اللہ علیہ وسلم بھی مفہوم چھ تو نے صحابو ہو کہ وہ شخص چھنا یہ کی چھ تو ہے اندر سیدھے مسلمان دبنی حال جائے سے اندر اک عام انسان ابو جو مطلب پوس والا شون کہ تو چل تم امسو اگر کوئی رشتہ مانگنی گئی تو دینس نہ کس اگر سفرشی قدر گئی تو سے چل نہیں رت سکتا چھ کیا کس چھ کیا کرے سفر مطلب مشو پھر کن کو بیاخ صحابی در سیدھے مسلمان صحابی رضی اللہ تعالی عنہ اچھا یہ مس مطلب کیا تون خیال دبنی یا رسول اللہ صلی اللہ علیہ وسلم یا اس اندر ذو نسب و حس ذو مال یا شو اس اندر مال و عزت و نسب حسب و اگر از کی رشتہ مانگنے خاطر گئے تو تم ناز کرے ان کا اگر از کوئی سفارش کی گئے تو ساز کرے مس اوکے تو کیا شو مل تو اوک سے تو کیا شو پر اوکے فرمایا صحابہ تو چھو پتہ یہ مو دایو مس کو چھ زیادہ ربس نزدیک تقوا سندر ٹوٹ کو چھ زیادہ دیو ربس تو گڑن کو اگ اس تائیں اس تھرڈ کلاس کے انسان اس نے پنجے سمجھ نہیں یہ غریب فقیر شو مثال یعنی ایمس کو یہ کا چائلڈ ہے پتہ چھ کہ بویا وہ سبج کرن تے نہیں پانو اوقات ہے اس نے یہ باز اوقات تکبران کلمات کر سے سبحان اللہ اوے چھ بعض اوقات لبن تے کا شخص بیچار تم ذہنی نکا زانی نے تمس کا مگر سائس رب اس برکن تیوت معروف رب اس تم سندی ناوک اظہار کرن عرش اس پر فرشتہ سے کیسا اس متقی حلال حرام اس فرق زان سائس غریبن سید ہمدردی تھا سائس بد تعصب حسد کیم نہ تھا وہ شخص سائس پن یعنی سبحان بین ایسا کیا کرن عزت و وقار اور اس بڑا نادر تو چھو مزید پاکہ سوچھ اسائیڈ رہا ہے اندر پکھیاس پکھا تو پتھو چھو بازی آئی شکوست تو مثال کبر چھو نہیں وڑا سن زبر دیتا اور سبحان اللہ تمیزن تم ساتھ پھریشتا ہوشی ایک رو بات سکوری کو تاشتا انچہ بنو مطلب سرس ڈاؤن ٹو مطلب یہ کانشہ کچھن مطلب آسن پتھو سو پن پننا سو کڑی ساہ مجید میں سے بیوٹ کے دن مطلب تا دن بیوٹ یہ دن تمیز آوائی چھو بن اہل عرب تیچ عقل گنا دبن تتن ازیو بہان تتن ازیو دیو یتن تو تھود یو تل تم پتیو تم کو بہتر جائی بہنا ایشو عزت تتن ازیو بہو یتن تو تھود یو تل ایشن جان کو پھلن سی کر پھلن سی تو بیت ایشو بے عزتی انسان تے جو کوئی کچھ مس تو ان کے مشین کدن پانے تو جو ایتن یتن جو تھر کو تھود جگہ بے ایتھی اوڑی دن پتہ بیا السلام علیکم یا گھر گوبر برادر تو تھود بھی تو ایتن جو پھلن بہو تو مدا یار بہت آیا اسی گھر اس اوی چھ عزت دل تے گھر اس مس کوئی اچو نہ تے بجو تتس وچھ مرا تے بھی وجن یا سے ڈور میٹرس بیٹھے مرا تھ تے مرا مر تے بجو تتن جیتن تے باسی کی مطلب ٹھیک چھ میل لیول جیتن ٹھیک البت تے تن نو پتو تھود اتس کیا چھ کر دے لا الہ الا اللہ جیتن بھی اس تو عزت کی بیزتی میں اس اگر ایتے مثال کے طور پر بیٹھو یتس ایم پتہ نہ تھو تھو یتن بیس اس عزت تو اس کی بیزتی حالانکہ جادو کو سٹ اپ ڈاؤن کی معمولی نہ جو بہت بول پا مسجد کو چیز حاصل یہ مقلو تو کار ہے پتہ ہے جھوٹ ہے اوہ انسان جس پنس پر توازو پانے اختیار کر ہمیں جس پر پان سمجھنا وہ جو حقیقت ہے بہت ریل کی اخر کوئی کل سے چلیں گے بکر تو ہے پر کہیں کوئی کل یہ کت لائے بل الانسان علی نفسه بصیرہ ولو القى معاذیرہ انسان جو پنس نفس پر بصیرہ تھا پور زان کری تھا تو ہی کہتے ہیں چھو آبس پیٹ آب پی نیبر تو ہی کہتے ہیں چھو ایمان ویل پزی تو ہی کہتے ہیں چھو متقی تو ہی کہتے ہیں چھو دوخ ندن ویل ایشو تو ہی پانس پتا تو ہی کہتے ہیں چھو ڈراما نہ کرن ویل ایشو تو ہی پانس پتا مثال نظر تو ہند ریش تو ہند ٹوٹ تو ہند گوڑا ہی ریزار اکمس کیا مقاسی چیشن میں پتا تو ہی چھو نے مین پتا مشن تو ہند پتا کیا البتہ تو چھو پانس مطلب پانے زان بوش باز بدل پانی ہم پانی زان اور اللہ رب العالمین چیزا انتی سہنی
اوے چھ یل پن شخص پنس پانس انسان وجود اس دینا نظر والله العظیم چلو یہ کہن اظہار کہ انسان اس پہ پن پان ذلیل کرو پن پان مجھ خار کرو ذلیل کرو مگر یہ کہن پن جائے سمجھ کے پانا اندر کی کہن تصور حقیقت چھ نی چھونی کہ کر ربس کو شکر یہ چھ شبی چانی انداز چانی وجود کی حساب چانی پن اصلی لیول ہند حساب سے شبی تم کھوت لچ درج بہتر کو ہے چر سر ادا اوی اس سردار نبی مختار محمد بن عبد اللہ علیہ الصلوۃ و التسلیم صحابہ نے چھو کیم سے صحابہ پن تعریف سے بوزن چن کو ذات کا دبن ہتا جس واری روت انسان کے حاضر ہوئی تھی یہ مسلم بعض وقت اس کر دین کسن کا کہیں تو ہن تعریف تو ہے نوٹ کے سچویشن بعض وقت اس گسن حال چھو نتی تھی انسان اس گسن امیج لوکن تعریف کرے کہ مگر کوئی ساتھ نہ بعض وقت اس سچویشن گسن مثال اور پتہ وہیں ایم تو ہن تعریف پیغمبر صلی اللہ علیہ وسلم دعا جو کیا تم ساتھ پڑھن اللہم لا تؤاخذنی بما یقولون ربا یہ نظر میں رٹکتا پھر یہ بچار والے چھے وَغْفِرْ لِي عَمَّا لَا يَعْلَمُونَ رَبَّا مِنْ قَرْ مَغْفِرَتْ مِنْ بَخِجْ تَاتْ يَنِ يَمَنْ حَقِيقَتِ مِنْ مُتَلَقْ بَتَا كِهِن اور وَجْعَلْنِي خَيْرًا مِمَّا يَذُنُّونَ رَبَّا مِنْ قَرْ تَاتْ تَنْ خود کر میں بہتر بنا میں سے وَجْعَلْنِي خَيْرًا مِنْ بنا سے بہتر مِمَّا تم کھوت یدن یہ بچے گمان کر متعلق اخ لیول اخ سوچ اخ عزت وقار مقام یہ سوچ مگر ربا پھرن سے میں پانسی پتہ مگر ون کر ربا مغفرت تمن میان عیوبن اور یہ سوچن چھ میں متعلق رچر تم کھوت زیادہ بنا میں پزی بڑ فوت یہ دعا ہشنا پیغمبر کریم صلی اللہ علیہ وسلم اور اس مغفرت کرنے سے ایشن العفو العفو عفو تو مغفرت ما الفرق بینهما عفوس تو مغفرت اسمس کیا چھو فرق عفو چھو آسن یہ معاملہ ایسا اللہ تعالیٰ تو بندس درمیان معاملہ کیا ایسا بندس چکنے سے معاملہ اللہ تعالیٰ سے اچھے انہوں نے مکر عفو مکر عفو مغفرت چھو انہوں نے یہ انسان تو انسان لوگ کے اندر چھنے میں اس پاسیبلیٹی کی یہ بے عزت رہی یہ کسی اصل مغفر ہیلمٹ ہیلمٹ مغفر میم غین فا را میم چزیہ اسم الآلہ مغفر اور مغفر اس کے معنی آسان زی آخ چھو یہ کلس چھپا چھنا گوب کرن کلس خاص کر بنچو عزیز ہیلمٹ لگن سکوٹی سکوٹر گوڑ برو وٹ ہے تم لگن تلوار ہوتا آس بن کلس چھو پتہ اس لگن یا پہر پتہ اس پورا سن بان کل اس مس مس بن اتھی کی اور دویم گیشت فائدہ سو زخم دون یعنی کلس آخ چھو کلس گوبی کرن بیس چھو کلس دون زخم یعنی یمس زخ خوشت آس یلی چھنا روز مغفرت مگر ایم دون مغفرت کی ربا یہ محض میں گناہ کری تمن مادی مقابل کرتی نے عذاب دویم تم کر دین ایکسپوز ہی لوکن بروٹ کے تم تھے جی چھپا جی مہربانی کی تو جو مغفرت چھو یہ لوکن بروٹ کے انسان کیسے ذلیل تا چھ انسان دور ربا میں کر مغفرت ربا میں کر مغفرت یعنی میں عیوب یم چھ نم کر تم آؤٹ ایکسپوز اور بے م کر میں تم کن سزا تم دم کی تا چھ ونن مغفرت اور عفو چھ مراد اصل اس نے انسان لوکن تائم مطلب ایم سنگی گونی جرا سے چھ لوکن تائم یہ چھ ربس کے بزرگ ہے مثلا خلاص اتكي شو يشو عفو اس بار سبحان الله العظيم كاتر شل ايريس تا تنازل مش لا وچن اسري چ اك چنس اكسي مولسي اكسي ماجي اوي مش كوين كوين تي لازم مش والله العظيم المدونه مسلمان اسري غير مسلمان مست رشتي كي لازم چيز اكسي مولس اكسي ماجي چاي مسلمان چاي اسمس كان يا غير مسلمان يعني رشتي كي لازم نچو وسط زو کیا جی یہ فلانی یہ تم لحاظ وسط زوس مز کی کیا جی یہ چون مطلب تم سی مالس سے تھون نسبت یہ مسجد چھو تھا
ہاں پتہ چھ امس تقوا کہین یہ چھ ربس پہ ایمان تھا کہ سہ تم لحاظ پہ دے تباہ تو برباد انما المشرکون نجس تم مطلب بیان کر معنوی مگر سبحان اللہ العظیم رشتے کی لحاظ کیا چھ برابر اونچ نہیں چھ رشتے کی لحاظ انسان اس طيب اتن چھ پورا خیال کر اس مچھ نہیں دماغ اس در اصل اس مچھ دماغ در اصل انتہائی زیادہ مطلب نہ سو اس مچھ یہ دماغ وشیو کان پنو کوشر پانی بنو مچ کان کرام اس سن تمن پنی حساب تھمسن لکٹو درجہ تو مگر اگر تمی وہ کرام ہو چھ نہ اصل امیر واری ہے زیادہ نہ جوین یم بڑی ہو پد بورڈ کر سن پد کرام تھوس پنی پانی دیو شتری تسن انشاءاللہ تم کی بڑی تم فقیر ہستن تیل تک کرام یہ مجھے بوڑ تو یہ بچھ تہ بت اور یہ دماغ مجھے پزی پہ مطلب نبر کڑ کہ مسو کس سمجھن وسط انسان اچھا یہ عادت گوت گامک تو بازر گام اڑین تصور نا گامک دہ تو بازر اکوٹ سد وچ حالان یہ دزینٹلی وقت تابت کر کوتا ہاتھ پرسنٹ افس سینٹ پرسنٹ کیا تھی بڑی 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 آفیسرس وچ ٹاؤن کوتا ٹاؤن کھسو دکان کی پیجی ہو پہ تو ٹاؤن یو تھی نظر تمہیں ورائی کیا باقی سو میجارٹی چھ اچھا دم چیز وی میجارٹی مائنارٹی کیا سر پیغمبر کریم صلی اللہ علیہ وسلم امی اشار کرو ایمان ول یور کی ہوڑ تھی اکثر تم غلطی اخر دن یہ زمیندار بیان گرستن متعلق زمیندار زمیندار کرد کرے پہ بیان کہ دپان ہت پیغمبر کریم صلی اللہ علیہ وسلم نش آؤ نا ملک الموت علیہ الصلاۃ والسلام سہ آو تو یہ لکو پانی یہ فیبرکیٹڈ یہ ٹر سہ آو مطلب شاخ تو سہ درا دربار پہ واپس منچو کیا گھس پیغمبر صبح صلی اللہ علیہ وسلم ون یہ پہ حالانکہ لا یعصون اللہ ما امرهم تم چھ رب سن نافرمانی کریں گے یہ تم رب کیا کہہ رہے یہ مطلب مطلقا فرشتن قدر اگر جو جناب کہ یا ایوہ الذین آمنوا قو انفسکم و اہلیکم نارا وقودها الناس والحجار علیہا ملائکت غلاظ شداد لا یعصون اللہ ما امرهم و یفعلون ما یؤمرون طيب یہ جناب غلاظ شداد لا یعصون اللہ تم چھ رب سن نافرمانی کریں یہ چھ جہنم کیوں فرشتہ داروغ نافرمانی کریں گے جنتے تھے مطلب تم دن کہ یار ٹھیک رات تر وی ٹھیک پانچ کل بند کی تھا مطلب جنتی کر ون پوش کل بند تھاؤ فرشت صبح مزہ تمہیں کُلے ون نہ تمہیں روز حکم یہ جنتی کھی کھی یت مالس مجھے اچھے فرشت فرشت یا عبادت یا یہ کت مثال تھی تمہیں سر مطلب یہ جنتی تھی رب سن نافرمانی نہ کریں گے نہ جنتی اسائن یہ ڈیوٹی آئی کرنے فرشتن اور جہنم خطرے اسائن چاہیے ڈیوٹی یہ فرشتن کرنے تم تیر رب سن نافرمانی طیب امہ دل ملک الموت علیہ الصلوۃ والسلام لوکو چھ ٹر بنو پتہ آئے پیغمبر صبح نش حالانکہ یہ پیغمبر کریم علیہ الصلوۃ والسلام تو باقی انبیاء علیہ الصلوۃ والسلام اک اعجاز اک آسن خصوصیت اک آسن کہ تمن چھ ملک الموت اجازت یا مطلب اتسمح لی ان اقبض روحک المبارک تو چھ حضرت اجازت دیوان بکر تو ہم روحی مبارک قبض چھ پیغمبر کریم علیہ الصلوۃ والسلام یا پیغمبر کرام کس مگر اجازت انبیاء کرام چھ ملک الموت مگر اجازت لکو بروٹار پتہ سا گو یہ واپس یہ منسوخ تو درا واپس آو بیس مطلب شکل اندر تو پچھ شکل اندر تو چھ بوزمت یوری ہے تو گو بی منچو پانچ دہین پھیر کر یہ لکو ٹار بنو تھا ایم پت ان بیل تھو گریس پہ نخس پہ تم پت تھو ٹو اکی میں تم باسا نہیں سب کوشر انسان آئی کہ بہ کر امس نام تو دبن ہے ون بنو گریس شکل من ون میں لہذا پیازا کہین تو پتہ پیغمبر صبح علیہ السلام وسلم یہ ساؤ تو دبن السلام علیکم یا رسول اللہ صلی اللہ علیہ وسلم بہت چھ ملک الموت ول حس اعوذ باللہ یہ ٹر یہ واقع چھ شیطانی تصویر ہوتی ہے یہ چھ کنجے حقیقت یعنی ایم سی کیا چھ زمین کر یم زمین دار چھ آسن واڑی ول چھ آسن باغ ول چھ آسن تمن چھ یسن تم کیا دوں تمن چھ یسن تم وسط دن خراب اور نانگار
یمن ؤسِتھ ونان ٲسۍ برونٛہہ نانگار سۄ چھِ گیٚوان تہٕ تِمن چھِ یَتھ کیاہ کران کھٔسِتھ یعنی نہ چھِ نانگارٕے کھٔسِتھ نہ چھِ زٔمیٖندارٕے کھٔسِتھ نہ چھِ نانگارٕے ؤسِتھ نہ چھِ زٔمیٖندارٕے ؤسِتھ اکرمکم عند اللہ رب کٔرٕن بیان وتق اللہ بیٚیہِ کٔرِو اللہ تعالیٰ سُنٛد تقوا اختیار الذی تساءلون به ییٚمِس سٕنٛدِس ذٔریعہٕ تُہۍ اکھ أکِس سوال چھُو کران وٕچھِو یہِ تھٲیزیو پُختہٕ یاد تُہۍ چھِ أسۍ چھِ پانہٕ ؤنۍ بیٚہوان بعض اوقات اَمہِ پَتہٕ چھُو تُہۍ کانٛہہ مَسلہٕ پانہٕ ؤنۍ کران أسۍ مگر ییٚلہِ تُہۍ رۄبہٕ سُنٛد ناو چھُنہ مَسلَس منٛز أسۍ اَنان اَمہِ سۭتۍ کیاہ چھُ گژھان بیٚہوان مَسلہٕ ییٚتٮ۪ن بہٕ زَن تُہۍ کُنہِ ساتہٕ چھِ پانہٕ ؤنۍ کانٛہہ بیٚہوان اَدٕ پیمان گوٚو پانہٕ ؤنۍ چھُنہ اَدٕ پیمان گژھان اَمہِ پَتہٕ چھُ یہِ قسم وَنان حظ وَللہ اِنشاء اللہ یہِ حظ کَرٕ بہٕ یہِ کٲم تۄہہِ سۭتۍ اِنشاء اللہ یہِ حظ چھُ ہُہ قسم ہُہ کیاہ وۄنۍ وَنان دوٚپُن ہَتہٕ حظ الحمدُاللہ وۄنۍ چھَنہٕ فِکِر کِہیٖنۍ اَدٕ گوٚو عہدٕ پیمان قسم ہووُن چھُنہ طیب اَمہِ سۭتۍ کیٛاہ چھُ گژھان قسم ہاونہٕ سۭتۍ یۄس تۄہہِ پریشٲنی ٲسوٕ نہ راتھ تانۍ یہِ کیٛاہ گٔے وۄنۍ پَتہٕ دوٚپُن نہ حظ سُہ مےٚ پھیرِ دوٚپُن تۄہہِ قسم ہوو تہٕ وۄنۍ چھُ پریشٲنی کَر سُہ پھیرِ نہٕ وۄنۍ چھِ کیٚنٛہہ تٔمۍ گوٚو قسم یعنی قسمہٕ سۭتۍ چھُ رۄبہٕ سُنٛد ناو ہٮ۪نہٕ سۭتۍ چھُ مَسایِل حل گژھان چھِ حظ گژھان یا یہِ تہِ چھُ مُراد بعض اوقات چھُ مطلب بہٕ چھُس اکثر بیدبی مےٚ چھِ بیدبی گٔژھِتھ بہٕ چھُس بےدب اِنسان وۄنۍ ییٚلہِ مےٚ باسیٚو نہ مےٚ گٔے کیٚنٛہہ بیدبی مےٚ باسیٚو حضرت کیٛاہ سا اورٕ نَرِ ہیٚور کھاران کھاران اَمہِ وَنان کیٛاہ گوٚو شورٹ چھُنہٕ خٲر ما چھُ سُہ گژھان أمِس چھُ ہَتہٕ حظ اللہ تعالیٰ سٕنٛدۍ پاسہٕ بخش مےٚ رۄبہٕ سٕنٛدۍ پاسہٕ بخش مےٚ بہٕ کیٛاہ دَپان ہَتہٕ حظ کیٚنٛہہ چھُنہٕ چلو ہے پَتہٕ گژھِ واپسٕے کیٛاہ حظ یہِ ہے ژےٚ دوٚپُے نہ أمۍ ووٚن رۄبہٕ سُنٛد پاسہٕ ووٚن تھوٚر غلطی کٔر شوٹَن ٹھیٖک ٹھاک مگر اَکھ رۄبہٕ سُنٛد ناو ہٮ۪نہٕ سۭتۍ کَرنو اَکی لفظہٕ سۭتۍ چھا کِنہٕ مگر اَمیُک مُتعلِق ووٚن تۄہہِ غلط فٲیدٕ الذی تساءلون به أمۍ سٕنٛدِ ناوٕ سۭتۍ چھُو تُہۍ اَکھ أکِس کیٛاہ کَران سوال کَران مسایل چھُو تۄہہِ اَمہِ سۭتۍ مطلب تۄہہِ چھو کانٛہہ پریشٲنی آسان پَتہٕ چھُ قسم ٲسِو حل گژھان گژھان ہے تیٚلہِ چھُنہٕ کیٚنٛہہ پَرواے ییٚلہِ ژےٚ وَنان چھُ چلو تیٚلہِ چھُنہٕ کیٚنٛہہ پَرواے مگر اَتھ مہٕ کٔرِو پَتہٕ ٹر والارحام یِتھُے تۄہہِ ییٚتٮ۪ن تۄہہِ بیٚہن بٔرِو بیٚیہِ کھوٗزِو رِشتہٕ دٲری مُدثر صٲب کَتھ کھوٗزِو رِشتہٕ دٲری رِشتہٕ دٲری مےٚ اولاد کیٛاہ چھُ آسان الارحام یعنی رحمُک جمع چھُ ارحام رحم چھُ مُراد یوٗٹیٖرَس یِہوے چھُنہ یُس مینفیکچرِنٛگ چھِ اِنسٲنی گژھان یہِ کَتہِ چھِ گژھان یُس میٲنۍ موج حضرت حوا علیہ الصلوۃ والسلام چھِ نہ پوٗرٕ دُنیاہَس منٛز یِم تہِ اِنسان آیہِ تِمن منٛز یُس مین کٲلۍ بہٕ دیُت نہ سُہ کٔمۍ دیُت اللہ تعالیٰ ہن حضرت حوا سٕنٛدِ یوٗٹیٖرَس کہِ ذٔریعہٕ اور تَتھ سۭتۍ یُس رِشتہٕ نہٕ وٕچھ میانہِ ماجہِ ہِنٛدِ ذٔریعہٕ بہٕ أمِس جُڑیومُت چھُس میٲنِس مٲلۍ سُنٛد نُطفہٕ چھُ مطلب سٲنِس مٲلۍ سُنٛد نُطفہٕ چھُ سانٮ۪ن ماجن ہِنٛدٮ۪ن رحمن اَندر دٲخل گٔژھِتھ سون وجوٗد بنیومُت چھُنہ گوٚو مُراد چھُ یۄس اَسہِ رِشتہٕ دٲری پانہٕ ؤنۍ چھِ یہِ گژھِ نہٕ ژَٹٕنۍ کِہیٖنۍ ییٚمہِ رِشتہٕ دٲری ژٔٹ تٔمِس ژَٹہِ کُس اللہ تعالیٰ یہِ چھُنہ وعدٕ ہیوٚتمُت کٔمۍ رِشتہٕ دٲری چھُ اللہ تعالیٰ گژھِ سوال کوٚرمُت اور اللہ تعالیٰ دوٚپُس یعنی من وَسل کی وَسل تُہ اوقم قال کَم کال صلی اللہ علیہ وسلم ییٚمۍ ژٕ رَلووُکھ بہٕ رَلاوُن سُہ وَمَن قطع کہِ قطع تُہ قطع تُہ ییٚمۍ ژٕ ژٔٹٕکھ سُہ رِشتہٕ دٲری سُہ ژَٹَن بہٕ اچھا وۄنۍ کَتھ چھِ رِشتہٕ دٲری ژَٹَن کَتھ چھِ أسۍ اَسہِ کَتھ تھوٚمُت رِشتہٕ دٲری نہ برقرار تھٲومٕژ یا تُہۍ چھُو مامہٕ سُنٛد گَرٕ گژھان چھُنہٕ حظ گژھان پِتٕر سُنٛد گَرٕ گژھان ماسہِ ہُنٛد گَرٕ گژھان وۄپھِ ہُنٛد گَرٕ گژھان یہِ چھُنہٕ رِشتہٕ رَچھُن اَتھ چھِنہٕ رِشتہٕ رَچھُن وَنان تُہۍ چھُو نارمَل سی پانہٕ ؤنۍ گژھان سُہ چھُ تُہُنٛد ہُنٛد تُہۍ چھُو تِہُنٛد گژھان رِشتہٕ رَچھُن چھُ وَنان عامر صٲب ییٚمہِ ساتہٕ تُہ تو مے مے کیٛاہ تھانۍ مُژکری گٔے رِشتَس منٛز نہ حظ یہِ وَنان ماسہِ میٛانہِ لا الہ الا اللہ مامَن حظ مامَن ؤنِو میٛٲنۍ ہے سُہ چھُ بَڑٕ عجیٖب اِنسان ہیٚکہِ نہٕ بشریٖتَس منٛز ہیٚکہِ کُنہِ ساتہٕ گٔژھِتھ مطلب ماسہِ ہُنٛد پۄپہِ ہُنٛد یہِ حظ یہِ پِتٕر سُنٛد قبول یُس نہٕ تُہٕنٛدِ خٲطرٕ مطلب تۄہہِ باسیو نہٕ ٹھیٖک اَمہِ پَتہٕ کیٛاہ ہے ژھٹرا سا اَسہِ کیٛاہ تِہُنٛد تِم کیٛاہ بَتہٕ چھا اَسہِ سوزان اَسہِ کٲشِر یُتھُے تھوٚمُت بیٚیہِ ژھٹرا اَسہِ کیٛاہ سٲنِس بانَس کٔڑتَن ژوٚک یہِ چھِنہ اَسہِ تُہُنٛد اِسلام آباد بٔڑۍ مطلب یَتھ بانَس بہٕ کھٮ۪وان تَتھ ژھٕنۍ تَن کٔدلہٕ پٮ۪ٹھ پھٕٹرٲیتھٕے مےٚ کیٛاہ تٔمِس أتی چھِ أمِس اِمتِحان لَگان اوٚتَتھ تانۍ چھِ مامٕز اوس نہ یِوان گژھان یہِ ٲس نہٕ بٔڑی مےٚ کینٛہہ یِمن اوس اورٕ تہِ رِشتہٕ ٹھیٖک یورٕ تہِ ٹھیٖک وۄنۍ گٔے مُژکری کیٛاہ تھانۍ پٲدٕ وۄنۍ یُس رِشتہٕ جوڑِ نہ خلاص سُہ چھُ ییٚمہِ یہِ جوٗڑ تٔمِس جوڑِ اللہ تعالیٰ ژٕ مےٚ گژھِ أمِس وَنان نہ حظ ژٕ وٕچھ مولوی صٲب مےٚ چھا غلطی کِنہٕ أمِس چھِ غلطی نہ حظ ہے دۄہے دۄہے نَکھَس کھَسہِ پَتہٕ غلطی ہسا چھِ أمۍ سٕے مگر زینُن چھُ یا ثواب ژےٚ کِنہٕ أمِس
یس دس پہل کر سی رست کار جات غلطی آس موجود پترس مامس تھی کرو معاف تھی کرو یور پہل رشتہ گو نارمل سے اور بین ہند گھر تین تہد ہوش باپتر کتھا اور بینتر وینتر مگر یم سات کی مسکری گئی تمس گئی بےدبی تہ سی تہ گو تمس سیدبی سٹل تک گھو تہو پن مے گئی بےدبی گھو السلام علیکم گوبرا غلطی سے گئی معاف کرنس خلاص تہ کیا چھو تہو فرشت دعا کرنس ام سات یم سات رشتہ جڑنے خطر گھو غلطی تمس مگر تمہ باوجود کیا تھی تمہ باوجود تھی مطلب یور دپان اچھا کچھ سات یہ رشتہ جوڑنس مزہ مامن وون کیا وچا کت بہت محرمات یوت کت کہ غیر محرم تھو مز کی مامن وون کیا وچا کت ون اگر تھی گھر بنو نا یہ کت تک لکھ سو نار ام کس لگ رشتہ سو نار تھی کیا کرو لیو اٹ کھیو کت مو ون پہ ماجی مطلب مام سی بین ونو یہ سہ گئی نا تہذ موج مو ون مام سندس بیم صبس کی ون پنس مالس ورو یہ کھیل سہ تھی امس تر ون فکر غز کر کرو کھیو کت مام اس خوش خوشی پکان تہد مول پکا تیوت گھس نا کیا سا نارمل پہ گھس قدرت تھاپڑ سی کھین شور امی مطلب گو ہم بینتر صبن چھ ون کت سہ تھی بدر کن رب رشتہ سی تم بچے مطلب غلطی شور سی اتھی آو نا تمہیں بہت ون تو مگر تم بچر ون اما پور کرو بینتر پکان السلام علیکم مام تھی ٹھیک اہن سا گبر سہ گو نا پانے انشان یہ رشتہ رچ یہ رشتہ رچ گو کن سات مطلب رسول کریم صلی اللہ تعالیٰ علیہ وسلم ہچن کی اپز جائز تک مجھ پہ خاندان ہند سکے مراد گو خاندان سن بسم اللہ کر مطلب سن روت تھی ون یار یہ کھا مگر تامس کپر کیا بات زن کھسا مثال تھی مگر باسان یہ گئی صدر گئی ادھر گئی یار مطلب تھی لگو کیا کرو کچھ پہ پرٹینڈ تم سنی مثال سہ کیا گھر اچھا صدر پہ نون زیادہ پہ نون زیادہ پہ گوم ٹھیک ہے رات نا پریشر کھانڈ کر ٹھیک پانس حال زیادہ زیادہ کھینس تو میون تھوڑا لگس کھین تھوڑا کم پہ کر ام سی حساب تو یاد ہے مگر یور کیا کر یار ٹھیک اگر یہ زیادہ کھیل رہا میان میان مطلب کت پہ کر مطلب یہ گئی ٹیکر تر سن یہ کر ماجہ سے زیادہ پہ موجود بچہ اولا اولا اولویت تھان سنی عزت و وقار ہر کن چیز رشتہ ان اللہ کان علیکم اللہ تعالیٰ پہ سپر وجن وچو سبحان یہ سہ آیت یہ الفاظ نا رب تھی پہ سپر وجن کر تو یہ کیسا چھو نا راتھ کت کر دہلی کر جائز کم یا غیر جائز ناجائز کم یہ اللہ تعالیٰ سو عزت کم چھو تھی وچن مگر سہ کیا چاہتے وچن وٹ ایور تہ تہذ کی موومنٹ آس سہ پازٹیو چھا نگیٹو چھا سہ لک آفٹر تھی کر سپر وجن کران تمہیں تھی کانشی چھپ ان اللہ کان علیکم رقیبا رقابت ذکر لاسٹ آیت امہ پہ ذکر یا ایھا الذین آمنوا اے ایمان والو اتقوا اللہ بیہ کیا گور بیان تقوا کریم اختیار گڈنکس آیت مزہ آؤ تقوا دمس آیت مزہ آؤ ٹوائس تقوا تریمس آیت مزہ آؤ بی تقوا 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 کتا سمنے کڑی اللہ تعالی تقوا سبحان اللہ آسمان پہ عرش مجید کے ربن فرشتن ہن سردار حضرت جبریل علیہ السلام بہترین کتاب قرآن کریم ہے اور مخلوقات اندر ساری کھوت عزت وول تو نند بول مخلوقات انسانیت سردار محمد بن عبداللہ صلی اللہ علیہ وسلم خطر صاحب یہ قرآن مجید ام پچی سمن آرڈر پروہیبیشن اللہ تعالیٰ کران امی قرآن کے ذریعے تحت یعنی یہ قرآن کریم سے کتاب یعنی احکامات منیات چھے حلال و حرام تفریق قیری چھتا مزامز کرن اور یہ پیغمبر سمن توحید میں نش واتنا مچھر سنی کرتا جمع کرنا یعنی بلغ امانہ تے واتو پنو امان اور ام بچے رسول کریم سے ذریعے تہنیش مزم میں نش مزم جی کات یا ایھا الذین آمنوا ایمان والو اتقوا اللہ اتقوا اللہ اتقوا اللہ تقوا کر اختیار
یعنی سمن چھ مے روب کڑ تقوی چھ کہ تقوی کر اختیار ایم پتہ چھس بہ یہ قرآن مجید تلن تھا سہی کو یہ سچ مے دور کر دین اعوذ باللہ کہتا یہ کوتا مشکل چھ یا ای الذین آمنوا اتقوا اللہ وقولوا قولا اختتام چھ ایم پتہ ایت سدیدا سدیدا ادین ان من قولوا قولا صادقہ کیا یہ کات کر تل کر جو پز نور دیٹ قاتل کر سکے کر جو سز حج بر بر کی سچ سٹریٹ فارورڈ قاتل کر نہ سکے کر جو سز سٹریٹ فارورڈ شو اچھا اس کی کیا مراد کو سٹریٹ فارورڈ گڈ مراد یہ پوز کیا گو تو سز کیا گو یہ نہ زی چیز پرت کا پز کا چاسن پز مگر سود ہے کہ نہیں ہمیش پرت کا سز کا چاسن پز تے تے اٹ سیلف سز پرت کا سز کا چاسن پز او استری تے سز تے چاسن مگر پرت کا پز کا چاسن سود ہمیش کی پیغمبر صلی اللہ علیہ وسلم بدر بدر کی علاقہ صدر ابو بکر صدیق رضی اللہ عنہ سے سید بنی اجو یہ پر نظر اجمو یپ نظر ٹھیک ام پہ سمجھ بزرگ عمر دراز انسان دپنس کیا بوزو کیا دپنس کیا بوزو کچھ زن کیا بوزو مطلب کیا نو خبرہ بھی نہیں پیغمبر صوف ون کمس امس شخص مطلب تجو بدل ٹھیک کیا مطلب کیا اور کیا شروع کی دوس محمد صاحب صلی اللہ علیہ وسلم ووت دس تی کم کس ون بزرگ چھو تی کم دس گوڈ دس سان کیا جواب تمہیں پہ دن شاء اللہ چان کا دس دپان ہے محمد صاحب پن اصاب یسرف پہ مدینہ پہ یور ووت تو اچھا پیغمبر صاحب پی اچھا اگر قفل درو پھلنی دو مفہوم کی مدینہ پہ یسرف پہ تم کت بدر تم کر گھر وات دن مطلب تم گھر ام ٹائم آئی وتمت پیغمبر صبح وچھا دن ہاں برابر امی ٹائم وتمت امس تجربہ کمیک سفر ہوں زیادہ ٹھیک اچھا اگر ہسا مکہ پہ درامت کس قفل تم بدر پھلنی دو درمی دس تم کر واتن یوت دوپن تم گھن واتی مطلب پگہ یا کل کیا آفتاب روس آفتاب روس تم یہ کیا دراصل کت نبی پاک یسن زان کی قریش اس خلاف درائے تم کر واتی یعنی علاقہ سر ٹھیک چلو ٹھیک پیغمبر صاحب کو تخمین دبن یہ انداز ام کور سنس اندازس ایکوریسی درائے تھی ون اس مشرقن ہند قفل اس پکان مکہ پہ بدر کن تو ام گو پگہ یا کل کی دس بج وات ام پہ پرمو ام بزرگن دون اچھا تھی کت پہ وہ حسب واد کیا دن جو نبی پاکس فرمو بالکل پوز تم وچھ الحمد للہ زہ تہ ووت اپز مجھے پیغمبر صاحب ووت گندن گندن چھ تمو زہ اپز الحمد للہ تمو فرمو پوز ات مگر سود اس نس کی الحرب خدع جنگ کیا چھ چال دون تھی کت پہ آمی تم دس انا من الماء دس بہت آمت آب پہ یہ پوز جواب قرآن چھ کہ وجعلنا من الماء كل شيء حي سورة الانبياء اولم ير الذين كفروا ان السماوات والارض كانتا رتقا ففتقناهما وجعلنا من الماء كل شيء حي اللہ تعالی کرن بیان سورة الانبياء صدر کیا یہ موقع پر وشنا کہ اسمان و زمین سے کوٹے رلے ففتقناهما تم پر پھاٹو ایسے بلاسٹ کو وجعلنا من الماء كل شيء حي اس بنو پرت کا لیونگ تھنگ زندہ ذریعت کہ تم اوریجن کیا چھو یعنی یہ کہ لیونگ تھنگ چھ تچ آب یعنی بیس مز اس آب مو چھو پیغمبر سمن اور یہ مطلب صدیق کہ انسانیت کا پر بنی سچ نہ مطلب لکوڑی اصل اوکے یہ چھ پوز جواب کی شروع پوز چھنا پوز چھنا مگر جنگی حالت میں چھ چھنا مگر رسول کریم صلی اللہ علیہ وسلم آیت کرن نازل مطلب معاملات اندر پن دوست نرزی کر بات کر اتن چھ پوزی یوت ہونے کی اتن کیا شروع
قولو قول سدیدہ دگ دی ورش کت کر یت مانا ہی کہ نہ سیورل میننگز نیر متعدد مانا یت نیر تھی کہ پتہ ہے سودی معاملہ چلن کا کاروبار چلن کے اتن پجن اچھنے ای ڈی ایم استعمال کرن ای ڈی ایم محاورات چنس کر شاید اوتر دی مثال دسے نہ اوتر کہ نعم سبز باغ دکھانا کیا گمان ہے سبز باغ دکھانا دھوکہ دینا کہ شخص سے امیشہ کہ پائی امیو مانا چو دھوکہ دینا سی جب انہاز اس نے مجھے سبز باغ دکھائے سی جب انہاز رحمتی رحم اچھنے ہوں ہم کو کیا گوزی آہو چکشو کا دجبن گوزی آہو سبز جب گوچھنا ہوڑا ہمیں مجھے پائی آت کیا جمانا تیشو کسی معاملو تیشو کسی معاملو تیشو کسی معاملو تیشو کسی پخت کرن دب جس واللہ آہو سبز باغ سے کیا روح یہ شب پوز ہونے کی ناپوز ہونے مگر دوکشہ دیوں کی دوکشہ دیوں کی یہ تو دوکی نہیں تسمی قولو قولا سدیدہ یہ لکات کرنا سکرے سٹلیٹ پارے یتمز ایکی کھوٹ زیادہ مانا احتمال احسن مطلب اچھ معاملہ چلن رشتی چلن کاروبار چلن لیندین چلن اتمز کرتے تیس کت اس بیان پگل کسی میں بناتا میں ہوئی تمیزہ دیم کہتی ہے تو میں کہتا دور فکر ژے ووت بدل پٲٹھۍ کیٛاہ تھایہِ اَدٕ تُہۍ گوٚو نہ تہِ ژٕ وَن تہٕ کٲنٛسہِ پٔڑی نَس دَپ یَتھ یارٕ یا تُہۍ چھُو کٲشُر برونٛٹھ کَنۍ أمِس سۭتۍ کیٛاہ أمِس پٮ۪ٹھ کَرٕنۍ معاملات اگر اَن پَڑھ بِچار چھُ أمِس سۭتۍ کٔرِو تُہۍ سیوٚد کٲشِر پٲٹھۍ کَتھ مِثال یِتھ پٲٹھۍ اَسہِ چھِنہ منٛز یِم چیٖز چھِ ضروٗری آسان تھاوٕنۍ یاد حظ اگر مِثال کانٛہہ چھُ میڈِکَل پرٛوفیشَنَس سۭتۍ یہِ چھُ کٲشُر ڈاکٹر اَمہِ پَتہٕ چھُ أمۍ سٕنٛدِ خٲطرٕ ضروٗری آسان کہِ أمِس کٔمِس چھُ علاج کَران کٲشُر چھُنہ أمِس چھِ کٲشرِ ییٚٹھِ گٲمی کَتھٕ یاد تھاوُن یہِ وَنہِ مِثال یہِ آسہِ بٮ۪مارٮ۪ن ییٚمِس چھِ کانسٹِپیشَن گٔمٕژ وَن سا بٮ۪مارِ ژےٚ ما چھِ کانسٹِپیشَن سُہ دَپہِ یہِ سَنٕے چھےٚ تہِ کیٛاہ سُہ تہِ کَرٕ أمِس چھُ وَنُن سیوٚد کٲشِر پٲٹھۍ ژۄداہ ییٚٹھِ شُراہ آنہٕ ییٚٹھِ آو ژےٚ ما چھے قبضی یُس اَن پَڑھ تہِ پٔڑیٖن تہِ سَمجھِ أمِس چھِنہٕ میڈِکَل پرٛوفیشَن اِستعمال کَرٕنۍ یعنی ساینٹِفِکَل ٹٔرمنالجیٖز کہِ پیشَنٹ دَپہِ یہِ کیٛاہ وَنہٕ بہٕ ژےٚ ہَسا چھی سٔرجٔری کَرٕنۍ سُہ دَپہِ خبر کیٛاہ أمِس چھُ تٔمِس چھُ سیوٚد اَتھ چھُ اَتٮ۪ن ژَٹُن یی آپریشَن کوٚرُن مِثال اگرَے مےٚ تٔمۍ یہِ ہَن سَمٕج ویل اینڈ گُڈ بیٛاکھ گژھِ کٲنٛسہِ کُنہِ ساتہٕ تیُتھ نہٕ مطلب أمِس دَپہِ ژےٚ چھِ گال بِلڈرَس منٛز تھوڑا سِٹوٗنٕز سُہ تٔمۍ تٔمۍ ما چھُ بوٗزمٕتۍ گال بِلڈَر زانٛہہ نہ چھِ تٔمۍ بوٗزمُت سِٹوٗنٕے زانٛہہ سُہ دوٚپ یہِ خبر کیٛاہ سَنٕج گوٚو یہِ چَلہِ یہِ کال اَوَے چھُ تۄہہِ واریاہ لَٹہِ تِم دوٚپ کیٛاہ تھاوو ڈَر بہٕ تہِ واتہٕ پَتہٕ تٔمِس وَننَسٕے مےٚ دوٚپ وۄنۍ اوسُس بہٕ تھوڑا کوٹ پَتہٕ پٮ۪نٛٹ شٲٹا لٲگِتھ دَپے ژےٚ چھُکھا تیٚلہِ بٔلۍ اوسمُت یہِ تہٕ یہِ مےٚ دوٚپ سُہ سَمجھِ سُہ چھُ پیشَنٹ پٮ۪ٹھ مےٚ دَپان مےٚ تہِ کیٛاہ تٔمِس چھِ کوٚر کَتھٕے تٔمِس باسیو سُہ اوس پانہٕ ڈاکٹر تٔمِس باسیو مےٚ سیمو مطلب تہٕ اِسلیے مطلب یِہوے وۄنۍ تہِ وۄنۍ تہِ کیٛاہ کَتھٕے دَوا اور لَگہِ یہِ چھُنہٕ صحیح یہِ پَزِ کٔمِس کَرٕنۍ کَتھ یُس مطلب کَتھ کَرَن وول آسہِ نہ معاملہٕ کَرَن وول آسہِ أمِس پَزِ پوٗرٕ خیال تہٕ لِحاظ کَرُن ٹھیٖک أمِس وٕنہِ ویل ڈرٛٮ۪سٕڈ أمِس پَزِ یہِ تٔمِس وَنُن ٹھیٖک تۄہہِ آواز برادَر سَمٕج مطلب یِم کَتھِ چھِ یہِ کَتھ اور ییٚلہِ معاملات آسن کاروبار آسہِ لین دین آسہِ یہِ چھُنہٕ تہٕ کٲنٛسہِ أسۍ کٲنٛسہِ پٮ۪ٹھ نہٕ کٲنٛسہِ ما رٲومٕژ دَپان نہ حظ مےٚ ووٚن مےٚ تہِ بارو دِ کٲنٛسہِ ما رٲومٕژ ژٕ ووٚن یہِ کیٛاہ رٲو تہِ نہٕ پَیی بیٚیہِ یہِ چھُنہٕ یہِ ٹار کَرُن کِہیٖنۍ کُنہِ ساتہٕ چھِ أسۍ مطلب باسہِ اوقات نہ حظ ژےٚ کھیوٚتا بَتہٕ ژےٚ کھیوٚت حظ بَتہٕ اہن حظ مےٚ چھُ کھیوٚمُت بہٕ چھُس وَنان راحت یہِ دۄہ کیٛاہ چھُ دیُن ٹھیٖک تُہۍ چھُنہٕ کھیوٚن مطلب نہ حظ بہٕ آوُس بَتہٕ کھٮ۪تھٕے مطلب راتھ آوُس بہٕ پَتہٕ دَپان نہ ژےٚ یِوُن رِٹار ژےٚ مےٚ نہ حظ بہٕ آوُس بَتہٕ کھٮ۪تھٕے سکوٗل مےٚ اوس راتھ یہِ چَلہِ چَلہِ تۄہہِ دِلَس منٛز چھُو تۄہہِ تُہۍ چھُو ظٲہِر کَتھ کَران اَپُز چھُ مےٚ وَنُن قولو قولن سدیٖدہ اَمہِ سۭتۍ کیٛاہ گژھِ یہِ چھُ اِختِتام اَمہِ پَتہٕ رِزَلٹ یہِ چھُ اِختِتام ییٚلہِ اللہ تعالیٰ یِم ترٛٮ۪ن یہِ آیتَن مان اَسہِ بوٗز نہٕ وٕچھو اَمہِ سۭتۍ کیٛاہ گژھِ رۄب دَپان یُس لِح لَکُم یہِ چھُ اِختِتام رۄب دَپان تُہنٛزَن کامٮ۪ن کَرو اِصلاح کٲشِر پٲٹھۍ کھُڑ چھُنہ کامٮ۪ن سانہِ اَنُن اَسہِ کَتھ کَتھ آو نہٕ کھُڑ کارَس آوا کھُڑ نوکرین آوا کھُڑ گَرَن آوا کھُڑ پَڑایہِ تہِ آو کھُڑ صحتَس تہِ آو کھُڑ اَن اَنٕے ییٚلہِ سانیو ایمانَن باغَن تہِ آوا کھُڑ وارٮ۪ن تہِ آو کھُڑ موسمَس تہِ آو کھُڑ سٲرسٕے آو کھُڑٕے کھُڑ کیٛازِ رۄب دَپان ترٛےٚ چیٖز چھِ ٲخری آیتَس منٛز اَمِچ شرط تھاوان ایمانَن تقوا کَر اِختیار دوٚیِم اور ترٛیٚیِم کَتھ کَرِ کٔرِتھ دۄکھ دِی وَرٲے ایمانَن مُتقیٖبَن گۄڈنِچ چھُ ایمان دوٚیِم چھُ مُتقیٖبَن ترٛیٚیِم ییٚلہِ کَتھ کٔرِتھ دۄکھ دیٖزِ سٕنٛز کَتھ کٔرِتھ
يصلح لكم اعمالكم الله تعالى كيتو زين كامل اصلاح سزر كش من خود كيتو زين كامل ويغفر لكم ذنوبكم تو ين گنہن کے اللہ تعالی مغفر یعنی اخر ہوتا معاف بے کرونے رسوا کے لوکن پڑھ کے ومن يطع الله یہ اللہ تعالی سے کیا کر گو یہ اس مغفرت گو نا خود کو دنیا کی مطلب قائم کے چیز کرنی دنیا سے مجھے کی مری یسلی لکم اعمالکم کو دنیا کی کو اوکی ويغفر لكم ذنوبكم اخرت کی کیا بنسکے گو نا اوکی ومن يطع الله یہ اللہ تعالی سے اطاعت ورسوله بتسميه رسول محمد صلى الله عليه وسلم كدي خوشي وستي غم وستي يم غريبي مسجد اميري مسجد الله تعالى سنت رسول كريم محمد صلى الله عليه وسلم اطاعتك انهري پانتي كريمتي پانتي تو امك يم سات يم مطلب لوكر مز شو اور يلي خلوه قسمز آسي تم ساتھ تھی اللہ تعالیٰ اطاعت صحت مندی مز تھی اللہ تعالیٰ تو محمد صلی اللہ علیہ وسلم سے اطاعت خیال اور بیماری لگے سے نہ تم ساتھ تھی اطاعت کے مخیال اللہ تعالیٰ سنتی تھی حضرت محمد صلی اللہ علیہ وسلم امس کیا گیسی فقد فاز رب دبن پس یہ کامیاب فوز گیم سے کس کامیاب جو گریڈیشن فوزا عظیما عظیم کامیابی ہے لحاظ کو یہ رب عظیم کا استعمال عظیم یعنی سٹھا عظیم سٹھا بجر کی کامیابی ہے لحاظ کو یہ شخص کامیاب شرط کیا تو ہے اللہ تعالیٰ سے اطاعت محمد صلی اللہ علیہ وسلم سے اطاعت اور اس اطاعت سے زبان ایمان ان دیو تقوی اختیار کرو اور ترین دو کے دیئے بڑے اطاعت کرو تو چھو سٹوڈنٹ مدیز دو کرو تہ استاد مدیز دو تہ کن وول ہین وول تہ مدیز دو تہ پن بوئے تہ پتر بنن وول مدیز دو سٹین فارم تہ پنی ہمشیر اس تہ زاگن کی وارکار خاندر گھن کر سرسیت مطلب ڈبہ پانچ شہ دس بڑ پہن سی بچار تو تمہس تک ترن فکری ایل پی ٹریک مجھے دیکھ ڈبہ دہ سی تو باقی کارورس چھو گھن کر سوری گیس می شرپن بسی بیٚنہِ کِہیٖنۍ یہِ چھِنہٕ صحیح کَتھ ہر لِحاظَس منٛز تھٲیِو اللہ سُنٛد تقوا اختیار ہر لِحاظَس منٛز اور بیٚیہِ چھِ یِہوٚے میٛٲنۍ گۄڈنٮ۪تھ پنٛنِس پانَس یاد دِہٲنی وصیت تَمہِ پَتہٕ تۄہہِ تہِ ڈاوُن اَتھ منٛز زٔمیٖن سۭتۍ رٔلِو یعنی پنٛنہِ صحتُک پنٛنہِ پرٛینرُک پنٛنہِ تھزرُک پنٛنہِ باڈی بِلڈَر آسنُک پنٛنہِ أمیٖر آسنُک پَنُن کَتھٕ کلام کَرنُک پَنُن ڈیٚلؤری یۄس تۄہہِ چھو امیُک مہٕ کٔرِو کِبر تُہنٛز رایٹِنٛگ چھِ تُہُنٛد سپیٖچ چھُ تُہُنٛد کینٛہہ چھُ کینٛہہ چھُ کینٛہہ چھُ کینٛہہ چھُ مِثال ٹیلنٹ کِبر مہٕ کٔرِو تخبر مہٕ کٔرِو تَتھ پٮ۪ٹھ نیستی ہٲیِو اور حمد کٔرِو اللہ تعالیٰ سٕنٛدِس دربارَس منٛز اور بیٚیہِ بٔنِو ہیلپِنٛگ ہمیشہِ ٲسِو بیٚیہِ تعاونوا علی البر والتقوى ولا تعاونوا علی الاثم والعدوان اور نیکی دِن کامٮ۪ن منٛز کٔرِو اَکھ أکِس تعاوُن بُرجہِ کامٮ۪ن منٛز کٔرِو اَکھ أکِس مطلب سٲزِو نہٕ کِہیٖنۍ اور یہِ تھٲیِو بیٚیہِ یاد ہمیشہٕ کٔرِو سارنٕے عزت ییٚمہِ سُنٛد یہِ حق چھُ تٔمِس کٔرِو ادا واللہ العظیم یہِ چھُ سانہِ اصوٗلہِ القواعد الأربع یا امہِ وَرٲے یِم أسۍ باقٕے تہِ کینٛہہ علوٗم پَرو سارنٕے ہٕنٛز بُنیاد چھُ اَسہِ سنوارنہٕ خٲطرٕ یِہوٚے ذہن منٛز گۄڈنٮ۪تھ تھاوُن کہِ ایٖمان تقوا قولو قولن صدیٖق اللہ تعالیٰ خٲطرٕ دُعا کَران کہِ اللہ تعالیٰ بَنٲیِن سون ییٚتٮ۪ن یہِ بِہُن جمع گژھُن پنٛنہِ وجہِ کٔریٖمہٕ خٲطرٕ اور اَسہِ کٔرِن اللہ تعالیٰ ریا نِش دوٗر فِسقہٕ فجوٗر نِش دوٗر کِتھِ بیا نِش نِش کٔرِن دوٗر اور اللہ تعالیٰ بَنٲیِن اَسہِ توازو اِختیار کَرَن والیو اَندَر اَسہِ تھٲیِن اللہ تعالیٰ طلاب العلمَن اَندَر رۄب تھٲیِن اَسہِ طلاب العلمَن سۭتۍ یِم طلاب یِم حصوٗل علمہٕ خٲطرٕ ہمیشہِ چھِ آسان یہِ ہَسا یہِ صُبح شام دۄہلہِ راتھ کیُن روا دوا علمہٕ خٲطرٕ نالیج خٲطرٕ ایجوکیشَن خٲطرٕ پانہٕ ؤنۍ محنت کَران اللہ تعالیٰ تھٲیِن اَسہِ تٔتھۍ سۭتۍ اور اَمن اَمان کٔرِن پٲدٕ پوٗرٕ دُنیاہَس اَندَر پوٗرٕ دُنیاہَس منٛز اللہ تعالیٰ اَمن اَمان پٲدٕ آمیٖن یا رب العالمیٖن ہادا وصلی اللہ تعالیٰ وسلم وبارک علی عبدہ محمد وعلی آلہ وصحبہ اجمعین سبحان ربک رب العزۃ عما یصفون وسلام علی المرسلین والحمد لله رب العالمين سبحانك اللهم وبحمدك أشهد أن لا إله إلا أنت أستغفرك
وأتوب إليك، والسلام عليكم ورحمة الله وبركاته.